اللہ تعالیٰ چھُ قرآنِ مجیدس اندر فرماوان، "وما هذه الحياة الدنيا إلا لهو ولعب۔" یہِ دُنیا چھُ ناپایدار، یہِ چھُ ختم گژھن وول۔ "وإن الدار الآخرة لهي الحيوان۔" روزوُن تہٕ پوشوُن چھُ، سۄ چھِ آخرتٕچ زندگی۔ امہِ آخرت چہِ زندگی خٲطرٕ چھُ کینٛژھا کرُن۔ اور أسۍ ٲسۍ زانان، أسۍ ہیٚچھنٲے حضرت رسول اکرم صلی اللہ علیہ وسلمو۔ حدیث مبارک چھُ، چوٗنٛکہِ مےٚ کریاو، بہٕ بیچھاس، وۄنۍ چھُ یہِ حُکُم۔ حدیث مبارک چھُ، بیان کوٚر حضرت رسول اللہ صلی اللہ علیہ وسلمو۔ سُہ گوٚو، "لا تزول قدما ابن آدم يوم القيامة من عند ربه حتى يسأل عن خمس۔" فرمووُکھ، کانٛہہ ماجہِ ہُنٛد گوٚبُر ہیٚکہِ نہٕ محشرس اندر پنٕنۍ قدم توٚتام تُلِتھ، یوٚتام نہٕ پانٛژن سوالن آسہِ جواب۔ تَلہٕ حض أسۍ سٲری وٕچھو، اگر یتھ موقعس پٮ۪ٹھ اَسہِ موتس سۭتۍ پیٚیہِ مُلاقات کرُن، موت چھُ، یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ یِتھ۔ اگر یتھ موقعس پٮ۪ٹھ اَسہِ موتس سۭتۍ پیٚیہِ مُلاقات کرُن، پتہٕ وٕچھو أسۍ، اگر اَسہِ یہِ سوال گژھِ، یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ "عن عمره فيما أفناه۔" عمرِ متعلق یی اَسہِ پرٛژھنہٕ، ہے، مےٚ دِژوٕ عمر 40 ؤری، 50 ؤری، 60 ؤری، 70 ؤری، "عن عمره فيما أفناه۔" وَن سا کتھ اندر خرچٲو؟ اگر اَسہِ عمرِ متعلق سوال گژھِ، یۄس ژےٚ تہٕ مےٚ وُنِس تام عمر کھٔڑ، سانہِ زندگی منٛز چھُ اکھ اکھ رمضان وسان۔ صحابۃ الکبارن ٲس ایمانس تقویت گژھان، تیوٗت ایمان اوس مستحکم گژھان۔ أسۍ چھِ وٕچھان، قرآنِ مجیدن ووٚن، "إن الصلاة تنهى عن الفحشاء والمنكر۔" نماز پٔرِتھ کرِ نہٕ انسان غٲبت۔ اگر نماز پٔرِتھ غٲبتس اندر آو، حسد اوس، کینہٕ اوس، بغض اوس، أمِس چھُ رِزلٹ برونٛٹھ کن۔ یہِ گژھِ زانُن کہِ میٲنۍ نماز چھَنہٕ قبوٗل کٔرمٕژ پروردگار۔ ماہِ رمضان درنہٕ پتہٕ اگر انسان شوالُک ژٔنٛدٕر لٔبِتھ اوس، أمۍ دوٚپ رُشوت تہِ جٲیِز، فلٲنۍ چیٖز تہِ جٲیِز، وۄنۍ نہٕ نماز وقتس پٮ۪ٹھ، وۄنۍ نہٕ تلاوت، زانُن گژھِ ماہِ رمضان چھُنہٕ شاید قبوٗل گوٚمُت کینٛہہ۔ اور گۄڈٕنیُک سوال آسہِ، "عن عمره فيما أفناه۔" اے میانہِ بندٕ، مےٚ دِژٕے عمر، وَن کتھ اندر خرچٲوٕتھ؟ مےٚ دِژٕے عمر، کتھ اندر خرچٲوٕتھ؟ یتھ کٲشِر پٲٹھۍ ونن وول ونن، دوٚپُن، جوٲنی راوٕرٲوٕتھ غفلتس منٛز، بُجر وٲتِتھ تہِ چھُے کِمام پانو۔ اسہِ کتہِ چھُ؟ أسۍ چھِ دۄہ کھۄتہٕ دۄہ بدتر، بہتر نہٕ کِہیٖنۍ۔ پننِس پانس کرہاو احتساب۔ أسۍ کتہِ تھٔکۍ؟ أسۍ کرہاو ایمان چیک پنُن۔ اَسہِ چھا ایمان بڑان کِنہٕ کم گژھان؟ اتھ ونن وول ونان، جوٲنی راوٕرٲوٕتھ غفلتس منٛز، بُجر وٲتِتھ تہِ چھُے کِمام پانو۔ کرکھ کیٛاہ کٲلۍ درٕے میدانِ محشر، اگر پرمان آسی خام پانو۔ رسول اکرمن فرموو صلی اللہ علیہ وسلم، میانیو اُمتیو، بہٕ آسو پرٛاران حوضِ کوثرس پٮ۪ٹھ۔ اکھ گوٚو ونُن، تُہۍ وٕچھِو، ییٚلہِ انسان پیاسہ چھُ آسان، أمِس چھِ تریشہِ ہٕنٛز ضروٗرت آسان، پتہٕ چھُ چٮ۪وان ٹھنڈٕ تریش، یہِ کوٗتاہ خۄش چھُ گژھان۔ لیکن ییٚلہِ حوضِ کوثرٕچ تریش آسہِ، چاون وول آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھَنہٕ سہل کتھا کینٛہہ۔ حوضِ کوثرس پٮ۪ٹھ فرموو، بہٕ آسو پرٛاران حوضِ کوثرس پٮ۪ٹھ۔ اے میانیو اُمتیو، تُہۍ ییٖزیو بٔڑِس تعدادس اندر۔ تریش چایوٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ تُہۍ تریش چیٚیِو، لم یظمأ ابدا۔ اے میانیو اُمتیو، تۄہہِ لگِوٕ نہٕ پتہٕ تریش۔ ییٚلہِ تُہۍ ترٛیش چایوٕ حوضِ کوثر پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارا، افطارُک وقت چھُ قریب۔ رۄبا، اَسہِ سارنٕے تھٲیزِ تِمنٕے اندر۔ رۄبا، اَسہِ تہِ تھٲیزِ تِمنٕے اندر۔ سٲنۍ والدین کٔرزٮ۪کھ شُمار تِمن اندر۔ سٲنۍ اقارب کٔرزٮ۪کھ تِمن اندر شُمار، یِمن حوضِ کوثرٕچ ترٛیش چایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حوضِ کوثر انتظارس چھُ تِمن، حوضِ کوثر انتظارس چھُ تِمن، چھۄکھ بلن بیٚیہِ غم ژلن چاون یِمن۔ یِمن حوضِ کوثر چایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لم یظمأ ابدا، تٔمِس میٲنِس اُمتیَس لگہِ نہٕ ترٛیش، ییٚمِس ترٛیش چایہِ حوضِ کوثر پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اَمہِ پتہٕ یی اکھ جماعت، یِم تہِ یِنم ترٛیش چنہٕ خٲطرٕ، یِمن تہِ آسٮ۪م ترٛیش لٔجمٕژ۔ حدیثس اندر چھُ نبی رحمتن فرموو، یِم پرٛزناون مےٚ، بہٕ پرٛزناوکھ یِم۔ سوال آو کرنہٕ، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، ژٕ کِتھ کٔنۍ پرٛزنایکھ پنٕنۍ اُمتی؟ رسول اللہ صلی اللہ علیہ وسلمو دیُت جواب، فرمووُکھ، اگر کرٛہنٮ۪ن گُرٮ۪ن اندر کانٛہہ داغدار گُر آسہِ، پتہٕ ونو مٲلکس، تلہ پرٛزناوُن پنُن یہِ گُر۔ رسول اللہ صلی اللہ علیہ وسلمو وٕچھِو کِتھ کٔنۍ سمجھٲے۔ فرمووُکھ، اگر کرٛہنٮ۪ن گُرٮ۪ن اندر کانٛہہ داغدار گُر آسہِ، ییٚمِچ ڈکہٕ آسہِ سفید، گۄڈ آسن سفید، پڑر آسن سفید، پتہٕ دپو مٲلکس پرٛزناوُن، سُہ پرٛزناوِ أمِس آسٲنی سان۔ فرمووُکھ، یِتھے کٔنۍ آسن میٲنۍ اُمتی، یِمن آسہِ نہٕ وضوٗہٕکۍ تان چمکان، یِمن آسہِ نہٕ وضوٗہٕکۍ تان چمکان، یِمو آسٮ۪م سردی منٛز وضوٗ کوٚرمُت، یِمو آسٮ۪م گرمی منٛز وضوٗ کوٚرمُت، یِمو آسٮ۪م رمضانس منٛز وضوٗ کوٚرمُت، یِمو آسٮ۪م غٲرِ رمضان وضوٗ کوٚرمُت، وضوٗ کیو تانو پرٛزنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم یِہن ترٛیش چیٚنہِ، لیکن یِمن تہٕ مےٚ درمیان گژھِ پردٕ حٲیِل۔ یِمن پرٛزنایہِ رسول کریم صلی اللہ علیہ وسلم، لیکن یِمن تہٕ مےٚ درمیان گژھِ پردٕ حٲیِل۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، بہٕ ونہٕ، انہم منی، اے پردٕ تراون والیو، یِمو چھِ میٲنۍ اُمتی، یِم چھِ میٲنۍ اُمتی۔ مےٚ یی واپس وننہٕ، یِم نا چٲنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ گوٚو، یِمو چھے دیٖنس ژۄچہِ کرِمژ، یِمن یہِ خۄش آو تہِ کوٚرُکھ دیٖنہٕ کِس ناوس پٮ۪ٹھ۔ بہٕ ییٚلہِ یہِ بوزٕ، یِم چھِنہٕ تِم دیٖندار، یِم چھِنہٕ سُنت اپناون وٲلۍ، یِم چھِنہٕ سُنت اپناون وٲلۍ۔ بہٕ وَنکھ، سحقاً سحقاً لمن غیر بعدی۔ یعنی یِمن کرِ پانس نِش دوٗر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، امی ونن وول ونن، حوض کوثر انتظارس چھُ تِمن، چھۄکھ بلن بیٚیہِ غم ژلن چاون یِمن، ییٚلہِ دِیس اذنِ شفاعت ذوالجلال، ییٚلہِ دِیس اذنِ شفاعت ذوالجلال، مےٚ تہٕ حٲضِرن تیٚلی یاد تھاون نا نبی، مےٚ تہٕ حٲضِرن تیٚلی یاد تھاون نا نبی۔ گۄڈٕنیُک سوال آسہِ، عن عمرہ فیما افناہ۔ مےٚ دِژٕے عمر، وَن حظ کَتھ اندر خرچٲو، کَتہِ خرچٲو؟ اور اَمہِ پتہٕ آسہِ دوٚیِم سوال، وعن شبابہ فیما ابلاہ۔ مےٚ دِژٕے جوٲنی، وَن کَتہِ خرچٲو؟ جوٲنی اندر کوٚرُتھ کیٛاہ؟ جوٲنی کتھ اندر خرچٲو؟ لیکن مسلمانو، اکھ سوال چھُ یُس دۄیہِ لٹہِ پرژھنہٕ، سُہ گوٚو مالس متعلق۔ رب العالمین پرژھِ عمرِ متعلق، جوٲنی متعلق، لیکن مال چھُ سُہ چیٖز یتھ متعلق زٕ سوال یِن پرژھنہٕ۔ گۄڈٕنیُک سوال آسہِ، میانہِ بندٕ، ژےٚ کمووُتھ مال، ذرٲیع کیٛاہ ٲسی، وسٲیِل کیٛاہ ٲسی، کِتھ کٔنۍ کمووُتھ؟ یہِ آسہِ سوال، کتہِ کمووُتھ؟ اگر یُتُے آسہِ ہا تہٕ اختتام نہ، مالس متعلق آسہِ سۭتی سوال، وفیما انفقہ، مےٚ وَن خرچووُتھ کتہِ؟ اکھ گٔیاو زینُن، نہ زیننس یوت متعلق چھُنہٕ سوال، سۭتۍ سۭتۍ آسہِ سوال، خرچاونس متعلق۔ مسلمانو، اختتامس پٮ۪ٹھ ونہٕ بہٕ، تُہۍ وٕچھِو، مےٚ ووٚن یہِ اوترٕ تہِ ڈاکہٕ پورِ، رسول کریم صلی اللہ علیہ وسلم، أمۍ وٕچھ مسلمان کینٛہہ، یِمنٕے وٕچھُن لباس لٲگِتھ، یہِ لباس وٕچھُن پرٛون لٲگِتھ، کٲشِر پٲٹھۍ گرمی منٛز وٕچھُن یِمن اوٗنی لباس لٲگِتھ۔ رسول کریم صلی اللہ علیہ وسلمو ژیوٗن، یِم چھِم غریٖب مسلمان۔ وٕچھِو ذِمہٕ دٲری، وٕچھِو دیٖندٲری، وٕچھِو ذِمہٕ دٲری کیٛاہ چھِ۔ ییٚتہِ أسۍ ماہِ رمضانس قدردان بنو، تتہِ گژھو أسۍ زکاتٕکۍ تہِ قدردان بنٕنۍ۔ رسول اللہ صلی اللہ علیہ وسلمن ژیوٗن، یِم چھِ غریٖب۔ یِمن غریٖبن کُن ییٚلہِ نظر ترٲو محمد رسول اللہ، اکھ گوٚو پانس کھیوٚن، بیٚیہِ گوٚو بیٛاکھ کھیٛاوُن۔ بہتریٖن اَتھٕ فرمووُکھ یُس دِنہٕ وول اَتھٕ۔ اللہ تعالیٰ ہن ییٚلہِ یٲری آسہِ کٔرمٕژ، ہمیشہِ گژھِ رۄبس ونُن، رۄبا مےٚ تھاو ہمیشہِ دِنہٕ والٮ۪ن اندر۔ رسول اللہ صلی اللہ علیہ وسلمن کوٚر اعلان، ہے لُکو، یِمن غریٖبن کرہاو مدد، یِمن انہِ ہا لباس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ کٔنۍ دارالخیریہ نیرِ وۄنۍ آنگنہٕ پتہٕ آنگنہٕ، گرٕ پتہٕ گرٕ۔ اگر نہٕ دیُن آسہِ کٲنٛسہِ، مہ دِیِو، پرواے چھُنہٕ کِہیٖنۍ، لیکن اکھ چیٖز ٲسۍزیو یاد تھاوان، حوصلہٕ افزٲیی ٲسۍزیو کران، حوصلہٕ شکنی ٲسۍزیو نہٕ یِمن جوانن کران۔ یہِ تُہۍ ونان چھِو، تہِ چھُ درٕج کران۔ اللہ تعالیٰ سٕنٛدۍ ملک چھِ لیکھان۔ ژےٚ ووٚنُتھ رُت یِمن جوانن متعلق، رُت یی لیکھنہٕ۔ ژٕ کوٗتاہ خۄش قسمت چھُکھ پنُن پان زانان۔ اگر یتھ معاشرس اندر وٕنکٮ۪ن، یتھ معاشرس اندر کینٛہہ جوان نیرن، پتہٕ آسن دارالخیریہ چلاوان، یتیٖمن، مۄنڈن، مسکیٖنن، غریٖبن، محتاجن، کینسر پیشنٹن، کورِ مالٮ۪ن۔ ییٚمِس کوٗر بٔڑ چھِ آسان، پتہٕ چھُ غریٖب آسان، تٔمِس پرٛژھِو۔ تُہۍ مہ ٲسِو پانس کُن وٕچھان، تُہۍ ٲسِو غریٖبس کُن وٕچھان۔ أمِس کۭژاہ نیٖڈ چھِ، أمِس کۭژاہ ضروٗرت چھِ، دارالخیریہ کیٛاہ چھُ أمِس کران، تُہُنٛد پونٛسہٕ کتھ چھُ لگان؟ تُہُنٛد پونٛسہٕ چھُ واریاہ وزن تھاوان۔ لیکن ژٕ زان پنُن پان خۄش قسمت، اصل اوسُے ژےٚ یورے گژھُن۔ وۄنۍ اگر جوان آوُے دروازس تل، وۄنۍ اگر وفد I دروازس تل، روب ٲسۍزٮ۪کھ نہٕ کران، خندہ پیشٲنی سان ٲسۍ زِ قبوٗل کران۔ یِم چھِ میسنجر، یِم چھِ ژےٚ جنتٕچ کتھ تہٕ وتھ ہاونہِ یِوان، یِم چھِ جنتُک پیغام ہٮ۪تھ ژےٚ یِوان۔ یِم چھِ دپان، ہے، جنتٕچ کتھ چھےٚ یِہے، جنتٕچ وتھ چھےٚ یِہے، ژٕ دِ زکات۔ روب ٲسۍزٮ۪کھ نہٕ کران، بلکہِ ٲسۍ زِ علاوٕ دِوان۔ پتہٕ وٕچھ یہِ مال کوتاہ فٲیدٕ مند آسہِ چٲنِس عیالس، چانہِ خٲطرٕ۔ مسلمانو، ضروٗرت چھِ أسۍ بنو دِنہٕ والٮ۪ن اندر۔ رب العالمین تھٲوِن أسۍ ہمیشہِ دِنہٕ والٮ۪ن اندر۔ رب کٔرِن سون دیُن قبوٗل۔ رب العالمینس منٛگو، ربا، یہِ اَسہِ ووٚن، اتھ پٮ۪ٹھ عمل کرنُک توفیق۔ ربا، سانٮ۪ن گۄناہن کر مغفرت۔ ربا، افطاری ہُنٛد وقت چھُ قریب۔ ربا، أسۍ چھِ گۄناہ گار، اَسہِ چھُ اعتراف چٲنۍ درٕے۔ ربا، أسۍ چھِ گۄناہ ہٮ۪تھ آمٕتۍ، اَسہِ چھِ گۄناہن ہٕنٛدۍ بٲرۍ ہٮ۪تھ۔ ربا، أسۍ چھِ آز آمٕتۍ چانہِ دربار، کیازِ اَسہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمن۔ ربن ووٚنُس، ییٚلہِ حض چٲنۍ یِم اُمتی آلو چھِ مےٚ کران میانہِ رۄبہٕ، مےٚ حض چھے پننہِ رۄبہٕ آسنٕچ درٕے یِم خٲلی اتھو واپس کرٕنۍ۔ عرشہِ والیا، یہِ امہٕ اتھے چانہِ دربار وۄتھان، رۄبا، یہِ ڈٮ۪کے چانہِ دربار جُکان، رۄبا، أسۍ نَے ژےٚ ورٲے کٲنٛسہِ آلو کران۔ رۄبا، یہِ مسجد امی خٲطرٕ اَسہِ بنٲومٕژ۔ رۄبا، ییٚمیُک تعمیٖر امی خٲطرٕ۔ رۄبا، یِم اَمیُک وٕنکٮ۪ن ذِمہٕ دار، تِمے یی یژھان ییٚتہِ بوزُن، تِمے یی یژھان یہِ پیغام واتناوُن۔ رب العالمینس منٛگو، رۄبا، سانٮ۪ن گۄناہن کر مغفرت۔ رۄبا، أزۍ کر مغفرت۔ رۄبا، وٕنۍ کر مغفرت۔ رۄبا، أزۍ کر مغفرت۔ رۄبا، أسۍ نیرو نہٕ، أزۍ کٔرۍ زِ اَسہِ مغفرت۔ رۄبا، وٕنۍ کٔرۍ زِ مغفرت۔ رۄبا، یہِ بستی کرُن آباد۔ رۄبا، یہِ بستی کرُن آباد توحید کہِ نوٗرٕ سۭتۍ، سُنت کہِ نوٗرٕ سۭتۍ۔ عرشہِ والہِ آگہٕ، یتھ بستی اندر چھِ واریاہ گُزریمٕتۍ، یِمن اندر خورشید صٲب چھُ، خورشید صٲب دیٖن صٲب، رب العالمین، یِم سابقہِ صدر چھِ ییٚتہِ روٗدمٕتۍ۔ رۄبا، تس کر مغفرت، لرِ لرِ کرُن جنت نصیب، جنت الفردوس عطا۔ رب العالمین، باقی صدورن سان، باقی صدورن سان، رۄبا، سانٮ۪ن والدینن سان، سانٮ۪ن یارن سان، سانٮ۪ن دوستن سان۔ رب العالمین، اَسہِ تھاو اسلامس پٮ۪ٹھ، اَسہِ تھاو ہدایتس پٮ۪ٹھ، اَسہِ تھاو ایمانس پٮ۪ٹھ۔ بیٚیہِ چھُ ماسٹر غلام محمد شیخ صٲب، یِہنٛدِ خٲطرٕ دعایہِ مغفرت۔ رۄبا، اَسہِ تہِ کر مغفرت، اَسہِ تہِ کر مغفرت، أمِس تہِ کر مغفرت۔ رب العالمین، یتھ بستی اندر یِم گُزریمٕتۍ، کٲنٛسہِ مول گُزریومُت، کٲنٛسہِ موج گُزریمٕژ، رۄبا، ماجن کر مغفرت، مالٮ۪ن کر مغفرت، شفیق ماجن کر مغفرت۔ رۄبا، آز چھِ زانان قدر، ییٚلہِ افطاری ہُنٛد وقت آسان، پتہٕ آسان منڈلِس اندر منڈل خٲلی ماجہِ ورٲے۔ ماجہِ ورٲے سُہ منڈل نہٕ شوٗبان، سُہ منڈل نہٕ شوٗبان یتھ منڈلِس اندر نہٕ مول آسان، واللہ نہٕ شوٗبان۔ مول تہِ جنت، موج تہِ جنت۔ مول موج چھُ جنتٕچ کتھ تہِ وتھ۔ ییٚلہِ مول موج منڈلہِ منٛز ووٚتھ، یہِ چھُ جنتُک دروازٕ بنٛد گژھان۔ یہِ چھُ جنتُک پیمان مۄکلان۔ یہِ چھُ جنتُک دروازٕ بنٛد گژھان۔ لیکن زِندٕ زُو نہٕ مٲلِس قدر، مٔرِتھ پتہٕ قدردان بنان۔ زِندٕ زُو، یِمن زِندٕ زُو چھُ مول موج، وفادار بٔنِو، قدردان بٔنِو، وفا شعار بٔنِو۔ رب العالمین أمِس مول موج زِندٕ، رب العالمین تِمن کر میٖٹھ زندگی عطا، عزتٕچ زندگی عطا۔ رۄبا، یِمن گُزریومٕژ تِمن کر مغفرت، لرِ لرِ کرُکھ جنت نصیب، جنت الفردوس کرُکھ عطا، جنت الفردوس کرُکھ عطا۔ رب العالمین اَسہِ تھاو ایٖمانس پٮ۪ٹھ، اَسہِ تھاو اسلامس پٮ۪ٹھ۔ یہِ چھُ یہِ حظ یہِ بعد السلام عرض یوں ہے کہ جمعیت اہل حدیث تحصیل مٹن میں گنائی پورہ بنگامہ یونٹ تشکیل دیا گیا ہے۔ چونکہ یِمو جوانو لۄکٹیو چھُ تتہِ مسجد خٲطرٕ زٔمیٖن ہیٚژمٕژ مٔلۍ، قریب قریب چھُ سۄ شاید 40 لچھن، یُس زن واریاہ بوٚڑ رقم چھُ۔ افراد چھِ قلیل، افراد چھِ کم۔ مےٚ ووٚن یِمن گوٚبرن، مےٚ دوٚپُس، یتھ بستی اندر تُہۍ چندٕ جمع کرنہٕ خٲطرٕ چھِو آمٕتۍ، یہِ بستی چھِ ہمیشہِ قدردان روٗزمٕژ۔ ییٚلہِ أسۍ بنات خٲطرٕ چھِ یِوان، أسۍ چھِ پتہٕ خۄش گژھان یتھ بستی اندر۔ اللہ تعالیٰ تھٲیِن یِمن خۄش، رب العالمین کٔرِن سون دُنیا آباد، یِہُنٛد دُنیا آباد۔ یِمن کٔرۍزیو بھرپوٗر معاونت، تُہُنٛد دُنیا کرِ آباد، سون دُنیا کرِ آباد۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اختیار۔